यदि मोहब्बत करा ना सकें, मोहब्बत ऐसे करा, सोचित समझित, सारी खलक में शिन चली जाए, हम सीधे की वारी हम बर्बाद, बेखुदा है सवाल पढ़ने थी जो ख्याल। Hey, Kuri, how did you do my zoo? Hey, Bastos Visan, did you see the baby? What did my zoo? Did you see the monkey's teeth? Hello, I'm not sure. I'm not sure. ژٕ گٔے ہُم ٹھیٖک بیٚیہِ اَدے ووٚنمے یے زُو ژٕ کَر وۄنۍ کٲم ژٕ کھےٚ بَتہٕ بہٕ تَرے اَپور اَکھ وٕچھے بہٕ یہِ شیرٕ بہٕ بِستَرٕ بیٚیہِ کَرے بہٕ کٲم بہٕ چَمَے تَمہٕ اِقدامہ نایہِ ووٚنمے یے زُو مےٚ چھے چایہِ زٕ ترٛےٚ ہَے وۄنۍ چھُم نہٕ مٲل کِہیٖنۍ تہٕ ژٕ کَر کٲم ژٕ کھےٚ بَتہٕ پھوٚلا تہٕ بہٕ تَرے اَپور اَدٕ سا بیٚہہ رۄبَس شُکُر بَنے میانہِ خۄداے ژےٚ چھی پاے بہٕ کوٗتاہ خۄش چھُس وٕنکیٚس میانہِ خۄداے بہٕ چھُس لاکھ لاکھ شُکُر ژےٚ کُن کران یہِ کوٗر گٔیَم بیٚیہِ ٹھیٖک مےٚ ٲس یہِ بدنَس واریاہ تِلہٕ کرٛاے یہِ أمِس کورِ ہِنٛز یہِ بِچٲر سورُے اوسُم أمۍسٕے پٮ۪ٹھ اچھا پانہٕ واژے بہٕ شیرٕ أمِس بِستر بیٚیہِ چَمَے بہٕ تَمہٕ اِقدامہ واریاہ لیٹ گوٚمُت تیٚلہِ چھُ بہتر آرام ترٛاوُن بیٚیہِ وٕچھو یہِ کوٗر کوٗر شۄنجا کوٗر چھِ یِتھٕے کٔنۍ پیٚمٕژ تہٕ موبایل تہِ چھُ ہاے گوٚبُر کیٛاہ کیٛاہتام دٔلیٖل چھِ کِتھ کٔنۍ چھُ یَتھ موبایلَس منٛز کیٛاہتام دٔلیٖلٕے چھِ یَتھ یوٚتانۍ نہٕ بہٕ اَتھ خوش کَڑٕ یہِ کیٛاہ دٔلیٖل چھِ تیُت کال بیٚہم نہٕ بہٕ کیٚنٛہہ بہٕ ہسا پانہٕ موبایل ییٚتٮ۪تھ صُبحس دۄہ لٔگِن مےٚ اَتھ خوش کَڑنَس صُبحس کَرٕ بہٕ یہِ معلوٗم یہِ دٔلیٖل چھےٚ تہٕ چھےٚ کیٛاہ أمۍ سُنٛد فوٹوٗ کیٛاہ چھُ یَتھ منٛز کَران نماز پٔر
لال کوت گومت سو بھائی پاگ ہوئی اس کو مت کون چا کر دے تبھی چا اس کا زمانہ نہیں السلام علیکم گوبر چھا ٹھیک وعلیکم السلام وعلیکم السلام لال چھا ٹھیک ہاں ٹھیک اصل پٹ چھکاس گھر بار چھس ٹھیک پٹ اصل پٹ بیاس خیریت ہوسا ہاں خیریت یا لگیا بیاس بیاس باقی شبا سری ٹھیک باسا گوبر دیوان قدم قدم لال کتھ کمت لوگ یا پئی تتھے نی مس کیمرس مائک اوی آیا سیتوت تا کریت سو کیمرس لال مہے پریشان میں تھا پن یار دوست پرمی چھان بین کرنی عرفان کچھ دون ترن دن تام نی عرفان خوش بہ مان ہے ٹینشن ثم دے پنس پانس عزا بیم گوبرت ست کت رسا کر اد کر لال مگر گوبر مہ پس تو ون ثنک پوزی ہتا لال ٹھے کر ون مے اپز تو ثان بہ یہ اپور خیرت خیرت مگر گوبر چون فوٹو ہوش مے ہلکنس موبائل لال کم کت کر میون فوٹو کیا جائے تم سنس موبائل مجھے سا آس بدل کھانا ہم شکل میون ہتا گوبر میش نا کھیلنے یوتا دھوک سا ہوسک سی گوبر ہتا لال یہ ونکس سوشل میڈیا دور سا آس کھانا فوٹو تم سن تک مز ہیرو سند آس ٹھیک باسیا مت چھس بہ ہتا گوبر یوتا دھوک نا لگ نی مچھ ہتا لال چھ باسان بہ ونے اپس بہ ون سارے اپس مگر چلا ونے نا لالا اپس ژے کیوں روی یہ بہ آسا بہ ون سیود بچس گو تیل چھکن ثے چھ پوز ونان ہتا لال بہ کتیا ون ہے اپس اچھا گوبر یل چھ کہین دہ ست مے چھ کام رسا لال چائے کم چھ گوڑا نا گوبر ونکس چائے دما چھ متو چائے دما ونکس نا اچھا نیر خدا اس مے یتھے یور باش نہ مے نن نہ تم سز بایو ڈاٹا بہ ون سے تور بس سے شیش چپانے اتا ما سی ٹینشن ہوا اچھا بیا نیر خدا اس سبا اج سب بیا گوبر پتہ میان گوبر مے نا اس نی امید ست ونک اپس میان اش تہ کھن دھوک کی مگر خیر مے تہ نن یہ اک نت اک دو نن مے تہ دلیل کیا چھ اصل ولو ون سہل چھ یہ چھن پرواہ مے چھن ترا فکر ام لالا کت کم تش میون فوٹو ہا اونس کھرے اصل ہتا لال سا آیا آشان منش بہ ون ہے سہ میون فوٹو مگر پھلکن تھومت قسم مس مالس تو مے گھنٹہ پریشانی گھن چانس تم موجود ہو مے لالا آپس گوڑ مکلو پانس شاید کا صبح پگہ کو درو یہ لال پہ یا تیر مزا خیر ثیر لالن تہ گڑ چیز وارے ہپ یپ یہ مے حساب یہ کیا چھ بہت نظر سنی آمت چائے چمو پتہ
مےٚ ٲس ژےٚ کَتھِ رَژھا وَنٕنۍ تَلا یوٗرۍ ژےٚ ووٚنمَس زُو کوٗرۍ أزکیو لُکو منٛز چھُنہٕ پوٚز وَنان کانٛہہ دوٚپمَے زوٗ مےٚ ٲس ژےٚ کَتھ وَنٕنۍ مگر میون قسم چھی پوٚز نَے وَنکھ کیٛازِ نَتہٕ ہیٚچھ مےٚ موجہِ منٛز زَن کیوٚم کوٗرۍ مےٚ وَن تہٕ ژٕ پوٚز یہِ عرفان یے اوس تہٕ اوس کُس پوٚز ؤنۍ زِ کوٗرۍ کھۄژ زِن ژٕ بیٚیہِ وَن تہٕ مےٚ یہِ أمۍ سُنٛد فوٹو کیٛاہ اَتھ منٛز کَران بوز لالا مےٚ آسہِ ژےٚ ووٚنمُت دٔلیٖل کیٛاہ چھِ مگر بہٕ نہ بہرییَس نہٕ لالا وَننَس یَپٲرۍ اوس مےٚ ڈاکٹرن تہِ ووٚنمُت مٲلِس گژھی نہٕ کُنہِ قٕسمٕچ پریشٲنی آسٕنۍ نَتہٕ وَنہاے بہٕ لالا یُس ژٕ وَنان چھُکھ نہ ژےٚ ژَجی اوترٕ کرٛٮ۪کھ نیٖرِتھ عرفان بوز لالا حقیٖقت کیٛاہ چھے سۄ چھُ سُے عرفان لالا ییٚمۍ ژےٚ خوٗن دیُتُے بیٚیہِ ہاسپِٹَلَس منٛز پونٛسہٕ لٲگنَے سۄ چھُ سُے عرفان فوٹوَس پٮ۪ٹھ تہ چھُ سُے عرفان لالا کیٛاہ وَنے لالا تَمہِ پَتہٕ ییٚلہِ ژےٚ مےٚ گوٚنٛڈُت مےٚ نہ ہیوٚک نہٕ ژےٚ اِنکار کٔرِتھ بہٕ کَرٕ نہٕ اَتہِ خاندَر تِکیازِ کہِ بہٕ ٲسٕس یَژھان ژٕ گوٚژھُکھ ہمیشہ خۄش روزُن بہٕ نہ ٲسٕے نہٕ ژےٚ کُنہِ قٕسمٕچ پریشٲنی وَنان ژےٚ گٔژھی نہٕ کُنہِ قٕسمٕچ پریشٲنی آسٕنۍ بہٕ ٲسٕس وَنان یوٗت نہٕ تیوٗت گوٚژھُکھ ژٕ خۄش روزُن تَمے موٗجوٗب کوٚرُم لالا یہِ تَمے موٗجوٗب شرٛوپروم أنٛدری پَتہٕ ییٚلہِ ژٕ تور گوٚوُکھ لالا ییٚلہِ ژٕ مےٚ اورٕ یوٚت خۄش وٕچھُکھ دوٚپُکھ گوٚبری تِموے کوٚر ہُہ تِموے کوٚر یہِ مےٚ نہ ہیوٚکُے نہٕ پَتہٕ ژےٚ لالا ؤنِتھ بیٚیہِ چھِ بیٛاکھ کَتھ مےٚ چھُ تٔمِس تَمی ساتہٕ رِشتہٕ مۄکلومُت لالا ییٚمہِ وِزِ ژےٚ مےٚ رِشتہٕ کَرنہِ گوٚوُکھ مےٚ نہ چھُنہٕ تٔمِس سۭتۍ کٕہٕنۍ واسطہٕ مےٚ نہ چھُنہٕ تٔمِس سۭتۍ کیٚنٛہہ لالا یِہے چھے حقیٖقت مےٚ کوٚر سورُے چانہِ موٗجوٗب مےٚ دوٚپ ژےٚ گژھی نہٕ کُنہِ قٕسمٕچ ڈِپرٛٮ۪شَن گژھُن پٮ۪ٹھ اوسُم ڈاکٹرن تہِ ووٚنمُت مٲلِس گژھی نہٕ کُنہِ قٕسمٕچ پریشٲنی گژھٕنۍ اَمے موٗجوٗب کوٚرُم سورُے بہٕ اوسُے یو پٮ۪ٹھ اوس مےٚ سخ گوٚبرِتھ دِلَس پٮ۪ٹھ بہٕ اوسُس دَپان لُکھ گٔژھِم نہٕ وَنٕنۍ وُلٹہٕ وُریب مگر کوٗرۍ ژےٚ تھووُتھ مےٚ عزت پٔزۍ پٲٹھۍ میون خۄدا تھٲینے وَتہِ وَتہِ عزت رٲچھ تہٕ رفاقت کٔرنے میون خۄداے کوٗرۍ بہٕ چھُس دَپان ژےٚ ہِش کوٗر کَتہِ وۄتھِ بیٚیہِ دوٚیہِ خۄداے میون کَرنے پَنٕنۍ یٲری وۄتھِ چلے وۄتھ کوٗرۍ مےٚ کَر پَنٕنۍ کٲم نیر نیر سا میٛانہِ خۄدایا کَرتَس پَنٕنۍ یٲری خۄش تہٕ خۄشحال تھٲیزٮ۪ن عمرِ عمرانَس میٛانہِ خۄدایہِ بہٕ چھُس دَپان کوٗتاہ اوس أمۍ للومُت پنٛنِس بدنَس منٛز یہِ کوٗر چھِ واریاہ میٛانہِ خٲطرٕ شفیٖق تہٕ رفیٖق اَچھا پانہٕ مےٚ چھے کٲم بہٕ یِمَے یورٕ مےٚ تھوٚو نہٕ لالَس نِش کِہیٖنۍ ژوٗرِ مےٚ وَنیم لالَس سورُے پوٚزٕے
مگر تمہِ پٮ۪ٹھ چھُ مےٚ باسان لالے پریشان. میانہِ خۄدا وۄنۍ کٔرزیٚس پَننی یٲری.